السلام عليكم دوستو، خصوصا متابعين كنزل پیش کرنے تم کو تر کو سے ویڈیو سبسکرائب ہو کر جو لائک اینڈ شیئر ٹنگ ٹانگ ٹنگ ٹانگ. سفر شاعری میں ایک عام سفر بھی ہے اور حرکت کا استعارہ بھی. منزل کو پا لینے کے لیے سفر ہی بنیادی شرط ہے. شاعروں نے سفر کی مشکلوں اور ان کے نتیجے میں حاصل ہونے والی خوشیوں کا الگ الگ ڈھنگ سے اظہار کیا ہے. یہ شاعری زندگی کے مشکل لمحوں میں حوصلے کا ذریعہ بھی ہے. تو ناظرین، چونکہ یہ سیر دوران سفر کے ہی ہے، اس لیے ہم آپ کو سفر کے تعلق سے چند اشعار آج سنائیں گے. کسی کو گھر سے نکلتے ہی مل گئی منزل، کسی کو گھر سے نکلتے ہی مل گئی منزل، کوئی ہماری طرح عمر بھر سفر میں رہا. زندگی یوں ہوئی بسر تنہا، زندگی یوں ہوئی بسر تنہا، باطلہ ساتھ اور سفر تنہا. نہ منزلوں کو نہ ہم رہ گزر کو دیکھتے ہیں، نہ منزلوں کو نہ ہم رہ گزر کو دیکھتے ہیں. عجب سفر ہے کہ بس ہم سفر کو دیکھتے ہیں. سفر میں ایسے کئی مرحلے بھی آتے ہیں، سفر میں ایسے کئی مرحلے بھی آتے ہیں. ہر ایک موڑ پہ کچھ لوگ چھوٹ جاتے ہیں. میں لوٹنے کے ارادے سے جا رہا ہوں، مگر میں لوٹنے کے ارادے سے جا رہا ہوں. سنو، سفر ہے میرا انتظار مت کرنا. میں لوٹنے کے ارادے سے جا رہا ہوں، مگر میں لوٹنے کے ارادے سے جا رہا ہوں، مگر سنو، سفر ہے میرا انتظار مت کرنا. اور موسم سے آگے ٹھہرے اور روانہ ہو گئے، آگے ٹھہرے اور روانہ ہو گئے. زندگی کیا ہے، سفر کی بات ہے. سفر میں کوئی کسی کے لیے ٹھہرتا نہیں. سنیے، سفر میں کوئی کسی کے لیے ٹھہرتا نہیں. اور اس میں مڑ کے دیکھا کتنے ساحلوں کو دریا ہے. اور ذاکر صاحب آپ بھی بیٹھے، اور کس کی تلاش ہے ہمیں، کس کے اثر میں ہے، کس کی تلاش ہے ہمیں، کس کے اثر میں ہے. جب سے چلے ہیں گھر سے مسلسل سفر میں ہے. دوستو، تو چھو بچان کیا نسی میچ اور باعث سبن بن شاٹ اور انکران اور شوریا اصل گمان باعث سبن بے بیٹس اور ابھی سے شکوائے پست و بلند ہم سفر، ابھی تو بہت ساتھ ہے، ابھی کیا ہے. دوستو، تشویشان سوچانی میچ، دوستو مدثر سے بندہ گو شاٹ اور آپ گئے زرن تشویشانی میچ. دوستو آپ دیکھ رہے داخ رن دن یہ کمو اور او منو سب گن شاٹ او زبردست سیب کرن پھور لگے زبردست چی گندا چوچان زبردست میچ گن چلان داخ ان تو گئی سٹارٹ اور ذاکر سوا بالر اور ہارے سبن بن شار او چوچان بار بار بچائی او روی دا بیٹس. دوستو، تو چوچان کیا میچ چلان شاندار انداز میں اور انتش اصل گسان اور تو چوچان باس سبا بالر اور بس سمندر بال ہی بال گئی مس میرے اصل بالنگ کران شپان تی مچان اور آتی سبن بن شاد ان لگے پھور
زبردست شاندار شاندار انداز میں گردان اس بار عارف صبس یت میچس متعلق چھم یسان ونن تم ونن یہ دوستو تو چھو شاری میچ کے رسو دریا میچ اور برو چھ چلان ان ساتھ دابو مشیر چھ میچ گران اور دل سے گسان انسان اس خوش یم قران گدن چھ اسام قران پاک سے لیکن کے ٹائم بعد چھ مودا قران یت کھیل کے میدان اس میں اور چھ پرون یہ دو بیج قران پاک سے پرون دل لگے چھ اسام تھا اور وکنا چھ پرون یہ دل چھ سسان یہ کے در میچ گنا تو چھ وشان کی کم کلا کے لگے موسم بچ گنا یت سری سر گراؤنڈ اس میں کے رس میچ اور دل چھ وڑا خوش اسان نیم بڑا بن کر وچ اللہ تبارک و تعالی بنے یہ من یہ کیا دنیا اس میں یون دی فرم ہدایت زری سزاین سانی خدر والا کر دس بنائے نجات زری اور بھی کہنا چھ گیمر شاہد سر اور مومن سر شاہد سر والا بیٹس اور شاہد سر کی بیٹس پر اور اتی سایت والا پھنڈو چھ وچھان کی اسی آنز بیٹنگ چھو یوان کی ان کی ہم گئے پریشان یم بیٹس میں دس نمن سر ان آور چھن ہم بسان کی اور والا تیم بیٹ وانوی مباس مباس کرنے کی اسور انداز کی پریس ایت بیٹس میں آور چھو کر لیکن ہم چھو بچھن سکار کی ان ہم آور کر اور باس سے بچھ بیٹ کرا بار اور اتی سایت آپ پھنڈو چھو بیٹس اور باس سے نمو شاک اور یہ چارن اور واسط سے پر بارن بیٹ لیکن اچھی سے جانا آجت سے بیٹس اور زاگی سے چھکی پر اور ہم لگو با اور کی ضرورت نہیں ہے بار اس کی اور بیٹس میں ان کے دیمان یا دش کوشش لیکن یہ ہم نے دیمان سے مکمل کر رکھتے ہیں اچھی سے اچھی بار ہوت 54 یہ ساتھ مچان کے زاگی سے چھکی رس کے چھکی پر اور گنان چھے پیدان سے اور اتے پر مچان چھتے ریپلے کت پر چھتے اور پیدان سے پنے شاد شاندار شاد اور عمر صاحب آپ بیٹھے ہیں عمر صاحب آپ بیٹھے ہیں عمر صاحب نے بیاں کر کر اس پلیٹی سے اور رہا ہے رنڈا ہوئے کلاس میں کوئی چانسز لیکن اور جی سے کوئی اور کیوں کوئی کوئی جی سے شاید کو فیضان صاحب آؤٹ اور دوشی بچان کی فیضان صاحب نے شاڑی درپ لائی کی سی طرح ہوئی چانس اور فیضان صاحب آپ بیٹھے ہیں اور فیضان صاحب نے لگا شاڑی درپ لائی کی بچا بار بار منچ نیوان اور رائش آؤٹ گوٹ دل لگان شکر گزار استاد دل سان پان اور دل سان گان اور کھیل کن میدان من استاد پیش کی اشن باسا کیم چھ استاد اللہ تبارک و تعالی بنائے یم استاد رون یف یت مدرس میں پرنام سانی خطر اک ہدایت زری اللہ تبارک و تعالی کرنا منی اون دی پرنام قبول رچ بچانی سی سو استاد محترم چھ زاکر سر یہ کودا خوش قسمت چھ یہ چھ ون نبریم یہ چھ کشیر من یمن بچن سر یم انداز یم لور بر اتخاف کران اور یمن بچن سر چھ پنین دلیتم حال برد کھت کران اور جی سے بیسر تو چھو شانی ویڈیو زاکر سائر چلنی پر اور تیسے چھو ایک خاص ریکیسٹ تو کھری زاکر سائر چلن سبسکرائب اور چھو بر مہر بنی تو تو بری اچھن دی لور اللہ تبارک و تعالی بری اچھن دی لور تو کھری اچھن دی سے چاہت موقت اور تیسے چھو کم کم نئی نئی ویڈیو یہ ایک سائن چلنی پر کھالن اور تیسے چھو یہی گزرش کی اور چھو کیسے دعو کرتی ویڈیو یا چینلی پر کھارا اور چھو کیسے دونوں جی پھر سے ویڈیو بناوان اور تیسے دعو چھو بات نہ ہونی پنو بھی اور چھو کیسے پر چھو پنی سے دعو مو بسندر زندگی گزاران سور باتوں گیون سور گیون گیون کیسے پر چھو آتا اور بھی کہنا چھو بھی کہنا بھی گراؤنڈ اس میں بہت سون نائے سٹار یو سون بڑے بڑے بچن ہوتی تو یہ گراؤنڈ چھو اور یہ اتمنز بچ کہیں استاد محترم گننی اور کسی طالب علم بچ اتمنز گننی ہے وہ کہنا چھو مجھے سون سون یا تو سنی گراؤنڈ اس میں بہت بیگ بیگ دوگ میں چک سٹا جیت مجھے بچان چھو تو اور لکھر لکھر موسم بچ گنا اور سائل سب چھو بال تراوان اور زاکر سب چھو بیٹس یہ ساتھن زاکر سب چھو بیٹس پر اور فیلڈر چھو بڑا متاثر گسان کی سنی سستا پنی استاد سنس بیٹی گوچھت اور اگر پر چھو بچان
سنتے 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 کپڑ چھ بال گنی اور بال انی کا سان پروڈکشن کی انتظام تھی کہ انسانی کے تو جنوں کے بارا اللہ تبارک و تعالی کی شکر یہ اللہ تبارک و تعالی نے سے کشمیر سے یم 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 چیز سے اللہ تبارک و تعالی سن کر اس دعا اللہ تبارک و تعالی کرے نے سے اور ہمیشہ یم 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 تم تم جم جم دی رسافی یم اسلام اس میں جڑی ہے یم سے انسان سن سات سے روزہ تندرستی سات اور فیضان سے بال تراوان اور زاکر سے بیٹھ زاکر سے لگو شاٹ لیکن سب وہ بلڈنگ پکی اور شاید سبن تجھ بال اور لگا ان کیپرس کن کیپرس گئے اوور تھرو لیکن ہے تو سال سب موجود سال سب رڑ بال اور پھر بچے فیضان سے بندرہ بیاد بال اور لیکن بال گئے مثال اور فیضان سے رڑ بال اور لگا ان درد بال رس کن اور بال فیلڈر چھے اور جی سے ترہ اس کن بیاد بال اور عبید سے مرد بیاد بال اتنی کس اور زاکر سب آپ بیٹس پر سائل سب جی کیپر اور زاکر سب جی کانا کرے بیاد رن مورنش کوشش لیکن بال چھ موجود ہے تھی بیاد رن ہے کنا مکمل کے کہیں دوستو تشی وچان کی سائن چلنی پیٹی کت پر چھ سونی میچ آسان چلان بار بار تشی تیسے دیو ریکیشتی کران کی تک رسوئی چینل سبسکرائب اور تہتی وچو اور بے دبائیو نو پر بے دبائیو یہ اسی بیل بیل آئیکن چھ آت پر دیو تاس یوسی اس نئی نئی ویڈیو بار بناو یہ میں نئی نئی ویڈیو اپلوڈ کرو تم آتنا سائنش اور تہتی ہوئیو سوئی چینل سبسکرائب کر دوستو تیسے چھ خاص مطبانہ گزارش تک کریو ویڈیو لائک اور سبسکرائب اور بے کریو شیئر اور بے یہ تی یسانے سے پنی رائے ونی اور سوالیو کمیٹ باکسس میں اور دوستو ونیو پنی رائے کمیٹ باکسس میں اور اتی سچ سال سب سوالان کی سوالی میں سوالی سے کرکت اس میں کہ پنی زبان سے کی خصوصی الفاظ اور مبارک حق بنی لیا سوالی سے کرکت اس میں دوست تو چھن چھن زارن تن چھن میچ ورے خوشی چھ گس میچ کیونکہ دور میں چھ گس گنا کرکٹ اور کرکٹ وچھو چھن چھ گسان خوش انسان سال سے بالنگ کر اور فرحان چھ گدا لیکن وچھو کران سال سے ور اصل بالنگ اور فرحان سے چھ میں کان مس شاد گلت کی دوست تو چھو چھان بھی کان سی میٹ میرا مز چھ میٹ سو سال سے من پرو بیگ بھال اور مگری گئی مہد دوست تو چھو میٹ سکت مز چھ تو چھو میٹ سکت مز چھ اور ایک خوش چھ گسانی میٹ بھی چھت سال سے من پرو اتسے بیگ بھال سال سب چھو ورے اصل بالنگ کران ورے شاندار انداز اس بال تراوان تو چھو چھان ایک اس بال تن جتنی مس ایڈ جن کی زبردست بالنگ چھکران اور مومن سبا بیٹس اور سال سب انترے بیٹ بال اور آکس اور بس سبا بیٹس اور اگر ہم اور زاکر صاحب میں سے داخلہ نہرنے کی کوشش کروں لیکن پھر جس میں دور اور لیکن تین پتہ گیا آخرن بلاک پھر رچن اصل کو فیلڈنگ کران کی میرا لوچ فیلڈنگ چلان آج میں پہت کران یا در آخرن چھ گتھن اور پہت دائی چھم پھر اندوان اور رننگ چھوڑی اصل کران لیکن فیلڈر چھوڑی لوچ فیلڈنگ کران دوستو یہ اور مکلیاں ہمیں باست سے بیٹس اور شاہد سے بابا کن چھپا کی یک بال کیا گچ اور یہ بیک بالر مسناو کی شاہد احمد اور انتوی بال اور آگے سنگل اور ویرے اصل شاندار انداز مچھا مرنیوان امونی کا ذرن کچھ وچھان باب باس سے بیٹس اور مگر انتنی بال اور بیگ بال لگی کانی اور یہ گئی ہے مچھا میں کیوں تو مچھا اور زبردست بالنگ چھو میرے بچھلنی
وانت البيت هذا لازم كله لا تكلس عن ناد كلس عن سمانتي بعد مكشاف سبراني لا ورباط سبا شوينتي بابسي اكي ورا باس ورنت ربال بال اور ابلي سنگل اور ابلي زراني مرے اصل چورنی چلان پھرن گئی آت بالتے رنین چورے اصل چلان مچا میں کھتا ہوں اور وہ اور مخلا زبردست شاٹ کرن اور شاندار شاٹ اور بیٹنگ کر رہے ہیں زبردست شاٹ مکمل سہل صاحب بالر اور ان پر زبال اور ان چیز بول بکس کی نیٹریٹس دیوان دعوت سکیچ ایت میٹس مطلق کیا یسار مانون اور سوان ایت میٹس مطلق دوستو میچ ہوت ہم دس کن تھی لیکن میچ چھوڑی آمز ادھے پیٹ آو سائل صاحب بالر اس فاسٹ بالر ان ٹیم اکش بلال صاحب چی کران سائل صاحب ان سامن اور وکین صاحب بلال صاحب لگو ان شاک جی سر کرن زرن اور سائل صاحب کو پریشان میں ان بال کیا چنا جا گروڈ اس میں چلان کین اور لیکن ادھے پیٹ چی تو اچھا بلال صاحب لگو بیا اکشاد جی سر جائے دے چی بیا کرن اور پھر روس موجود ہے جی سر چیز بچاو پیزان صاحب پیر اس پیزان صاحب لگو شاٹ اور صدیق صاحب آ بالر اور زاکر صاحب چھ بیٹ اس پیٹ وکینس اور زاکر صاحب لگو شاٹ یوس وکینس یت مز یوان چھ مان ٹو شاٹ یت ونان چھ اسہ پنس گراؤنڈس مز چھ وکینس ٹو شاٹ مان اپر چھ تھائی مز زرن مجرا لیکن چھ لکڑ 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 تم لکڑ کروٹ گراؤنڈ چھ لیکن اور ایتھ صدیق صاحب چھ بالر ترا اور سائل صاحب لگو شاٹ زاکر صاحب آ بیٹ اس اتھ سیٹ لس صدیق صاحب صدیق صاحب لگو بال اور زاکر صاحب لگو شاٹ اتھ سیٹ کر گو بیا کرن اور دوستو سکور چھ بڑا عمران واتن 55 دوستو میچ چھ وری مزدار اسی سون میچ چلان جتے وشان کی زاکر صاحب چلنے تے تے سچ چھ وری کشت کرن کی تے کر زاکر صاحب چینل کو سبسکرائب کرو اور بیل آئیکن پر کو بیل آئیکن کو اور بیل آئیکن پر ہاتھ پر رکھو اور وکر اسی وشانی میچ کوتا مزدار چھ کوتا مزشم دیدار میں مشہور کران پنس ٹائم سندر اور سونی استاد کرام چھ اسی گنان اللہ تبارک و تعالی تھے روند یہ کرنا اور اس قبول اور تو چھ وکر اس وشانی میچ اور اتھے پر سکور بڑان بڑان موت 63 اور تیمون چھ پانوئی مسابقہ چلا کے میچ کو زین اور سائل سب سے بیٹ سپیٹ اور سائل سب لگو شاٹ اور تیس سے جاب بیاب پوشت بالر یم سو نام شو عبید سب یو سو عبید سب مشہور بالر شی سینس ٹیم اس مزی مان اور لیکن بال پت چی تری فیلڈر دوران تو پت گئی بال کابو اندر کابو سمر وگن اس ایتر پر چی مچان تے عبید سب اور بال اچھی سر وہ سکور 65-67 اور بیٹ صاحب چھ بالر تراو اور سائل صاحب چھ بیٹس میں اور سائل صاحب لگو شاٹ شاندار اچھے پیٹ پر سائل صاحب آخر مکمل لیکن امپیر کے اشارہ چوکا بھائی بات ہے اور سائل صاحب آبے بیٹس بیٹ صاحب چھ تراو بالو بیٹس سائل صاحب لگو شاٹ اور زاکر صاحب آبے بیٹس پیٹ
عبید صٲب بال چھِنہٕ آز چلان یَتھ گرٛاوُنٛڈَس منٛز کِہیٖنۍ؟ عبید صٲب سۭتۍ چھِ کیپٹَن کَران، یہِ کیٛاہ حال چھُکھ ژےٚ سٲنِس ٹیٖمَس سۭتۍ کَران؟ اور ساحل صٲبَن کٔر أمۍ پریشان أمۍ بالر آز، اور ساحل صٲب تہِ گِنٛدان، اور ساحل صٲبَس بال گٔے کَلہٕ پیٚٹھ، لیکِن اَمپیرَن دِژ اِشارہ، اَمپیرَن سُنٛد اِشارٕ چھِ یہِ چھِ وایِڈ بال، اور وٕچھان چھِ تُہۍ عبید ساحل صٲبَن گٔے بیٛاکھ بال مِس، اور صدیٖق صٲب چھِ کیٖپَر، اور ساحل صٲب چھِ بیٹَس پٮ۪ٹھ، اور واو شاہِد صٲب چھُ بال ترٛاوان، اور بال گٔے مِس، پَتہٕ گٔے اَکھ رَن۔ اور ذاکر صٲب آو بیٹَس پٮ۪ٹھ، اور ساحل صٲب چھِ رَنَن پٮ۪ٹھ، شاہِد آو دوران اور بیٹَس پٮ۪ٹھ چھِ ساحل صٲب، اور ساحل صٲبَن لَگوو نہٕ شاٹ، أتھۍ سۭتۍ کٔرٕکھ اَکھ رَن مُکمل۔ اور وا بیٚیہِ عبید صٲب بال ترٛانی، اور بیٹَس پٮ۪ٹھ چھِ ذاکر صٲب، ذاکر صٲب لَگوو شاٹ، اَکھ رَن۔ اور صدیٖق صٲبَن آو بالہٕ رُوُتھ، اور وٕچھ سون بیٛاکھ اُستادی محترم قاری واجِد صٲب بیٹَس پٮ۪ٹھ، اور یِم سامنہٕ کَرَن صدیٖق صٲبُن، اور صدیٖق صٲب درٛادَن آوُر لَگَن بالَس، صدیٖق اور صدیٖق واجِد صٲبُن گٔے بال مِس۔ اور وٕچھان چھِ تُہۍ میچ، میچَس چھِ واریاہ مَزٕ، میچ چھِ واریاہ مَزٕدار، یِمٕے اَتھ سٲنِس میچَس سۭتۍ سٲنۍ میچ آسَن یَژھان وٕچھِنۍ، اور تِم تہِ کَرَن ذاکر سایر چَنَل سَبسکرٛایب، اور تٕہٕنٛدۍ سٲنۍ یہِ ویٖڈیو آسَن یَتھ چَنلہِ پٮ۪ٹھ واتان بار بار، یُس تہِ اَسہِ پَنُن گِنٛدُن، پَنُن اَسُن تہٕ گِنٛدُن چھِ أسۍ ییٚتہِ دارالعلوٗمَس اَندَر کَران، اور سُہ آسہِ سُہ تۄہہِ تامَتھ واتناوان، اور تُہۍ تھٲیِو یہِ چَنَل سَبسکرٛایب کٔرِتھ۔ اور ذاکر صٲب چھِ بیٹَس پٮ۪ٹھ، اور صدیٖق صٲب چھِ بال ترٛاوان، اور یِتھَے پٲٹھۍ آو مومِن صٲب بیٹَس پٮ۪ٹھ، اور بال چھِ ترٛاوان شاہِد صٲب، اور أسۍ ٲسۍ تُہۍ وٕچھان تُہۍ مومِن صٲب کوٚرُکھ ڈِکلیر، یُس أسۍ وٕچھان چھِ أسۍ سون گِنٛدُن چھُ آسان، یہِ چھُ آسان اِنصافُک گِنٛدُن، أسۍ چھِنہٕ کٲنٛسہِ سۭتۍ تہِ تَمہِ اَندازَن دِل تٔمِس اِنسان سُنٛد دِکھاوان، أسۍ چھِ أکِس پٕلیرَس پَنٕنۍ بیٹِنٛگ دِوان۔ سون گِنٛدو عاطف صٲب، آو عاطف صٲب درٛایو نٮ۪بَر، لیکِن تٔمِس آو یارکَر بال یوٚت نہٕ اَتھ کِہیٖنۍ تہِ کٔرِتھ کِہیٖنۍ، اور یِتھے پٲٹھۍ عاطف صٲبَن لَگوو بیٚکِس بالَس شاٹ، اور فیصل آو بیٹَس پٮ۪ٹھ۔ یِتھَے پٲٹھۍ چھِ تُہۍ وٕچھان تُہۍ، اور ذاکر صٲب چھِ پنٛنہِ ٹیٖمَس حوصلہٕ افضٲیی کَران کہِ اَسہِ چھِ میچ زینُن، اور أمۍ لَگو شاٹ، اور یہِ اَتھ گژھِ اَکھ رَن۔ اور فیٖلڈَر بال أتی فیٖلڈَرو سۭتی موٗجوٗد، اور یِتھَے پٲٹھۍ تُہۍ وٕچھان تُہۍ اَکھ اِنِنٛگ گٔے مُکمل، اور یِتھَے پٲٹھۍ آو صدیٖق صٲب بیٹَس پٮ۪ٹھ، اور بالَر چھِ واجِد صٲب، قاری واجِد صٲب، اور قاری واجِد صٲب آو بال ترٛانہِ، اور عمر صٲب چھِ بیٹٕس مین، عمر صٲبَن کوٚر شاٹ، أتھی سۭتۍ گژھن اَتھ گٔے اَتھ اَکھ رَن۔ اور ساحل صٲبَن رٔٹ بال، اور اَتہِ اوس فیٖلڈَر موٗجوٗد، اور قاری واجِد صٲب آو دوران اور سامنہٕ کٔرِتھ صدیٖق صٲب، اور صدیٖق صٲبَن تُل شاٹ، اور فیٖلڈَر اوس أتی موٗجوٗد، اَتھ گٔے اَکھ رَن۔ یِتھَے پٲٹھۍ کٔرٕکھ مٲدی، فیٖلڈَرَس گٔے بال مِس تہٕ اَتھ گٔے زٕ رَن۔ وٕچھان چھِ تُہۍ میچ چھُ سون مَزٕدار چَلان، اور یِم سٲنۍ میچ آسَن پَسنٛد یِوان، سون گِنٛدُن آسہِ پَسنٛد یِوان، اور تِم کَرَن یہِ چَنَل سَبسکرٛایب، اور یِم ویٖڈیو ٲسۍ تہِ أسۍ یَتھ چَنلہِ پٮ۪ٹھ آسو کھالان، اور تِمَن ہٕنٛز نوٹِفِکیشَن واتہِ تۄہہِ نِش، اور تُہۍ ہیٚکِو آسٲنی سان یہِ سون یہِ پٕلے گرٛاوُنٛڈ یہِ میچ وٕچھِتھ۔ اور بہٕ چھُس تۄہہِ یِہوٚے رِکویسٹ کَران کہِ تُہۍ کٔرِو یہِ ذاکر سایِد چَنَل چھِ یَتھ، یہِ کٔرِو تُہۍ سَبسکرٛایب، اور آیندٕ میچ یُس تہِ أسۍ یَتھ پنٛنِس پٕلے گرٛاوُنٛڈَس منٛز گِنٛدو، اور سُہ واتناوو أسۍ تۄہہِ تامَتھ۔ اور یِتھَے پٲٹھۍ چھِ أسۍ وٕچھان کہِ عمر صٲب آو بیٚیہِ بیٹَس پٮ۪ٹھ، اور شاہِد صٲب آو بالَر، اور عمر صٲبَن لَگوو شاٹ، اور عمر صٲبَن تُل شاٹ تہٕ اور سُہ گوٚو چار رَن۔ ٹیٖم چھِ وٕنکیٚنَس ٹیٖم فیٖلڈِنٛگ والنَس ٹیٖم چھِ وٕنکیٚنَس واریاہ پریشان کہِ بیٹٕس مین چھِنہٕ اَسہِ آوُٹ تہِ نہٕ ہیٚکان نِتھ کِہیٖنۍ تہِ۔ اور یہِ گوٚو مُدثر صٲب، یُس وٕنکیٚنَس بیٹِنٛگ تَرو بیٹِنٛگ والنہِ سایڈٕ واریاہ اِنجاے چھِ کَران کہِ سٲنۍ پٕلیر چھِ گِنٛدان، اور سٲنۍ پٕلیر چھِ وٕنکیٚنَس اَصٕل فارمہِ منٛز، اور عمر صٲب چھِ وٕچھان پَنٕنِس بیٹَس کُن، اور یُس میون بیٹ چھِ ییٚمہِ سۭتۍ آز ماننہٕ بہٕ کانٛہہ تہِ آو، اور مُدثر صٲب ژرو بیٹ، اور مُدثر صٲب چھِ ایٚکشَن کَران کہِ مےٚ کٕم شاٹ چھِ کَرٕنۍ۔ اور مُدثر صٲب وٕچھُن تۄہہِ یُس سون ییٚمہِ دارالعلوٗمُک شاندار کھِلٲڑۍ چھِ یِوان ماننہٕ یَتھ دارالعلوٗمَس اَندَر، اور
اتھے پٲٹھۍ أسۍ دوٚپ کہِ میچ چھِ أسۍ وٕچھان چھِو تُہۍ یَتھ چَنل اور ساحل صٲب آو بیٹَس پٮ۪ٹھ اور صدیٖق صٲب چھِ بالہٕ ترٛاوان اور وایڈ بال یُس صدیٖق صٲبَن ترٛوو اور اَتہِ چھِ فیصل صٲب بیٹَس پٮ۪ٹھ اور أتی سۭتۍ آو فیضان صدیٖق صٲب آو بیٚیہِ بال ترٛاونہِ اور بیٹٕس مین چھِ شاہِد صٲب اور شاہِد صٲبَن لَگوو شاٹ لیکِن صدیٖق صٲب آو ترٛوو دورہ اور وٕچھِو تُہۍ سانہِ یِم دارمہٕ میں شاندار پٕلیر کھِلٲڑۍ یِم چھِ یِم گِنٛدان چھِ اور ذاکِر صٲب آو بیٚیہِ بیٹَس منٛز بیٹَس پٮ۪ٹھ اور ذاکِر صٲبَن لَگوو شاٹ أتھی سۭتۍ آو عمر صٲب بالَر اور ساحل صٲب چھِ بیٹَس مین اور ساحل صٲبَن لَگوو شاٹ اَتھ گٔے اَکھ رَن اور اَکھ رَن گٔے مُکمل اور دوٚیِم رَن چھِ نِنٕچ کوٗشِش کَرٕنۍ لیکِن دوٚیِم رَن ہیٚکہِ نہٕ یِم نِتھ کینٛہہ اور ذاکِر صٲب آو اور صدیٖق صٲب آو بالَر اور ساحل صٲب چھِ بیٹَس پٮ۪ٹھ اور صدیٖق صٲب لگایہِ بال اور ساحل صٲب چھِ گٔے بیٹَس پٮ۪ٹھ کَران سامنا اور ساحل صٲبَن تُج بال اور ساحل صٲبَن ساے ترٛایہِ بال صدیٖق صٲب اور صدیٖق ساحل صٲبَن تُل شاٹ لگاوُن ساحل صٲبَن کٔر اَکھ رَن یِتھٕے پٲٹھۍ مُکمل اور یِم چھِ تُہۍ وٕچھان سٲنۍ کھِلٲڑۍ یِم چھِ دارلومٕتۍ اور یِم چھِ گِنٛدان آسان یَتھ سٲنِس پٕلے گرٛاوُنٛڈَس منٛز اور ذاکِر صٲب چھِ بیٹَس پٮ۪ٹھ اور ذاکِر صٲبَن لگوو شاٹ یُس کیٖپرٕ سٕنٛز کہِ اَتھو منٛز ژٔج بال اور سُہ گٔے بۄن واریاہ لیکِن یِتھٕے پٲٹھۍ کٔرٕکھ ماکرَن مُکمل اور صدیٖق صٲب آو بال ترٛاونہِ اور یِتھٕے پٲٹھۍ چھِ تُہۍ وٕچھان تُہۍ ساحل صٲب چھِ وٕنکیٚنَس بیٹَس پٮ۪ٹھ صدیٖق صٲب آو یُس أسۍ یہِ میچ چھِ تۄہہِ نِش واتناوان تُہۍ ٲسِو وَنان کہِ یُس یہِ کِمنٹریٹر چھِ یہِ چھِنہٕ وَنان یہِ میچہِ مُطابِق کِمنٹری کینٛہہ لیکِن یُس یہِ سون یہِ میچ چھُ آسان یہِ چھِ کینٛژھس ٹایمَس منٛز أسۍ کَران رِکَوَر پَنُن مۄکلٲیِتھ اور اَسہِ چھِ کینٛہہ کینٛہہ تُلمٕتۍ تَتہِ تامَتھ واتناونہٕ خٲطرٕ اَوَے چھِ یَتھ کِمنٹریٹَس کہِ اورٕ یورٕ گژھان کہِ تُہۍ ٲسِو وَنان کہِ یِہٕنٛز یہِ کِمنٹری یا یِہٕنٛدِس میچہِ سۭتۍ چھِنہٕ جُران کِہیٖنۍ اور تُہۍ ٲسِو وَنان یہِ کُس کِمنٹریٹر چھِ یِم کَران لیکِن اَسہِ چھُنہٕ آسان تیُتھ ٹایم تیُتھ وقتٕے چھُنہٕ اَسہِ گِنٛدنہٕ خٲطرٕ کِہیٖنۍ یُس أسۍ تۄہہِ نِش باضٲبطہٕ پٲٹھۍ اَکھ میچ مُکمل ہٮ۪کان واتنٲیِتھ لیکِن تۄہہِ سۭتۍ چھِ أسۍ یِہوٚے کَران گُزٲرِش تُہۍ کٔرِو یہِ ذاکِر ساحل چَنَل سَبسکرایب اور یِم أسۍ آیندٕ ویٖڈیو بَناوو اِنشاء اللہ أسۍ تھاوو یَتھ پنٛنِس أسۍ پنٛنِس دارالعلوٗمَس اَندَر کھُلاوو أسۍ اَکھ بوٚڑ بار ٹورنامٮ۪نٛٹ یَتھ منٛز أسۍ باضٲبطہٕ پٲٹھۍ ٹیٖم کَرو خلق مگر تۄہہِ سَمٕجھ چھِ یِہوٚے اَکھ گُزٲرِش تُہۍ کٔرِو یہِ چَنلہِ بٔرِو تُہۍ لوٗک شاندار بال ہے شاہد احمد گنا اور بیٹسمین سب چھ بیٹس کیپر صاحب ہے زاکی احمد شاہ اور بلال صاحب چھ رنن اپ دیکھ سکتے ہیں اور شاہد صاحب چھ بالنگ کران یا اور شاہد صاحب بالنگ کران کرا دول مدد سے ان طرف بلال صاحب بال اور بلال صاحب کی ویری اصل شاٹ تو اتے سے کرو کم اخرن مکمل ویری بگ شاٹ نائس تو عمر صاحب بیٹس اور ام گن شاٹ اور زبردست وکانس اپ دیکھ سکتے ہیں اونلی میچ شاندار انداز میں پکان اور عمر سمن بن بیاک شاٹ اور امکر داخل مکمل تو چھو بچان وکانس یہ میچ پر شاندار انداز میں پکان اور عاطف صبا بیٹ سور ام گن شاٹ اور ذاکر صبا بالر تو چھو بچان میں بیٹھا ہے میچ آخر ہمارا تھا لیکن ہمارے ہاتھوں سے میچ کس طرح نکل گیا آخر پریشان ہے کپتان صدیق قریشی اور ذاکر صاحب بیٹس پتہ چھن یہ بال کیا گئے اور امس ترو بال اور ام گن ویری اصل شاٹ اور امس خطر مرحبا دین اور ام گن زبردست شاٹ اور دلال صاحب دلال صاحب گن ویری اصل شاٹ لگو یک بال سکس اور ویری اصل گندان تو چھ وچھان وکانس یم سانہِ مدرسٕکۍ بچہِ یم یُتھ چھِ گِنٛدان اور بیٛاکھ صٲبن گِنٛد بیٛاکھ شاٹ اور أمۍ گِنٛد یہِ زبردست شاٹ اور أتھی سۭتۍ بنایہِ تِمو اتھ بیٚیہِ زٕ رن اور رن آوُٹ اوس لیکِن یِمو ہیٚتُکھ نہٕ یہِ رن آوُٹ کٔرِتھ کینٛہہ تُہۍ چھِو وٕچھان وٕچھان زِ میچ واریاہ اصل رننگ
اور بالنگ تو واریا اصل چلان اور ذاکر صاحب بیٹس اور ایم گن شاٹ اور ایم سکس اور ایم گن زبردست شاٹ اور واو اور گو مکمل بلال صاحب بیٹس چوچان کیا نا شاندار انداز اس میچ چلا اور دراز سے بیٹ ساو اور ایم گل ویلیس کا شاٹ مگر ات بال ہیک نے بند کر کین تو چوچان کیا نا سیسون پلے گراؤنڈ اور دیسان مدرسک بلڈ کر اور دراز سے منگل ویلیس کا شاٹ اور زاکر صاحب چرانن اور بالر چبیانس اصل بالنگ کران اور ایم کر بیانس بیٹسمین بیٹ اور امت گیند پہ سے اکسن سنگل رن اور اچھی سے بنو کرکم آخر مکمل تو دوستو ذاکر صاحب گل میری اصل شاٹ اور یہ بال کو فور اور واریا مرحبا ہے وہاں ذاکر صاحب دن اور یہ گل میری اصل اور ان لگو ڈاک فور لیکن فیلڈر روز بونڈری پہ موجود فیلڈر چوکانس فیلڈنگ چوکانس اصل چلان دوستو بلال سمن گن شاٹ اور زرن میں کچھ امکان اور لیکن فیلڈر روز موجود کی آپ گئی تلے رن دوستو بکان صاحب بیٹ بالر زاکر صاحب چھ بیٹس لیکن ام لگا ہوئے او بالر آؤ اور ان پر دراز سوز بال اور لیکن دراز سمن گل ویری اصل شاٹ اور ات گو سکس اور گیان چھو بیت سب گیندا اور ان گل ویری اصل شاٹ پچھو چھا رننگ کرتا پیچ گیانا چلا دوستو جسانی کرکٹ گھلائے تو ویری اصل چھ گیندا نو بال اس گمت لیکن پیر چھو جاج نیوان کی اس ایم بال میں ترے بیک بال اور دراز من گن ویری اصل شاٹ ایم لگا ڈاک فور اور بال میں ترے بیک بال اور امو گن ایک سیلنس ایک اور سنگل دوست ایم ترے بیک بال اور ایم گن ویری اصل شاٹ ہمارے رن کتنے ہو گئے ہاں تو سمر کے رہنا رن واس بکانس 93 دوستو موشن صاحب جیس گندان ایم گن ویری اصل شاٹ واریا شاندار انداز مز گندان یہ امن خاطر فخر کہ واریا لکٹ شر گندان تم کے سائن سائن مدرسہ کے طالب علم کتنا اور ہو گئے اور میچ چمپینز زبردست شان انداز میں چلان اور دلال سما دے دس اور دلال سما گن ڈاک شاٹ اور واریا شاندار انداز مز گندان دلال سر چھپان تے وچان جو اوپنر بیٹس مین وٹ کوت دین وچان اس کر رسالا ترن بڑی اصل شاندار انداز مز گندا اور ان بچو وکٹ اور چھ بڑی افار می مزاز زبردست چی گندا دوستو ان سین ساری بالر بیٹ کرت کا بالر چنے مس پوشان ساری بالر کرے چین لیکن کہاں بالر سن دلا سب سے مقابلہ انشاءاللہ یہ ادھر آپ کی ٹیم ہے تو آپ کو کیسا لگ رہا ہے میچ پر ہم جیتیں گے آپ جیتیں گے اچھا دیکھو نا کتنا رن ہوا ابھی کتنے بال ہو گئے اچھا 6 اوور کا میچ تھا 81 رن ہوئے آپ بنا سکو گے 81 رن دوستو تو شو میچ وشان کے میچ پر تھا مزہ سائیڈ پر چلان کے وگیان شیم راو میچ چلان اور اس میچ شاندار سے چلان اس ہر وقت سے چلنے پر تے بار بار چسلتے ونا بھی یہ اسے گیم یہ مدد سے پنے سے پلے گراؤنڈ اس میچ گندو اور تو بعد اس تائی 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 چھکری اپی ریکویسٹ تے کریو ذاکر سائر چینل سبسکرائب اور ایم ٹی ایس نئی ویڈیو بناو اور تمیز نوٹیفیکیشن وائی تائی نش اور ان ایم ٹی ایس یوز تی یاد مدرسہ مدرس یوز تی ایس مدد سے پنے پنی تار بس گندو ایم پنی تار بس مز تلو اور تو ویڈیو وات نو اس تائی نش اور تو چھو وچان کی
گندان چھ وکینس عاطف صٲب اور بلال صٲب چھ کیپر اور وکینس آو شاہد صٲب چھ بال تراوان اور عاطف صٲب چھ بیٹس پیٹھ اور عاطف صٲب چھ وچھان کہ مے کپٲرۍ چھ پنن شاٹ تراون کہ وکینس چھ وچھان تہ یہ میچ واریاہ مزدار چھ میچ میچ چھ سون اینڈ گژھن وول یم ویڈیو چھ لاسٹ میچ اس یتھ سانہ چینلہ پہ وچھان اور ام مزید تم ویڈیو بناو اور تم تراو اس چینلہ پہ اپلوڈ کرت اور تس تام چھ ریکویسٹ کر تھی کریو چینل سبسکرائب اور بیس تھو بیل آئکنس پہ ٹاس دس نو ویڈیو بناو اور تمہ نوٹفکیشن وا تہ نش دوستو وکینس وچان یت مدرسہ من واریاہ طریقے گیم گیمس گندان اور بس دن بیس کمنٹریٹس اس تاز تاز یس سنس شو روم سنس کمنٹریٹس باکسس من آو اور بس تمہیں دن دعوت ہچنا یہ ون پنی رائے اور مومن صاحب تھی ون میچس متعلق ون مومن صاحب تھی ون پنی رائے ات میچس متعلق میچ زبردست میچ چلان اور اپوزٹ ٹیم ٹیم بمپارچ تو بیاکھ یمی مال مار ٹیم زبردست یمن مقابل چلان اور بیاکھ ٹیم زینس پہ تیار کہ اگر نا محنت یمو کر زبردست محنت یت میچس اندر بہت واریاہ شکر گزار ہوں بیٹنگ والن ہوں کہ یہ لکٹ پلیئر تھی مگر زبردست محنت کرو یت میچس اندر اور یہ میچ زبردست اور بیٹر ذائقہ سان چینل سبسکرائب اور بچہ اندر تراؤن اور ویڈیو کس کمنٹ باکس میں پن کمنٹ کرنے فکس اور اس دمو تم سندس کمنٹس رپلائی اور تمس ون فل ایڈریس سہ کت جائے وات نی تمس بچہ اور دوستو یمس تہ رابطہ آس کر اور سہ کر کمنٹ باکسس من پن کمنٹ اور اس کرو تم سندس کمنٹس رپلائی اور تمس سر گھر آرام سان کنٹیکٹ دوستو ظاہر سانہ چینل کو سبسکرائب کرو